بسم اللہ الرحمن الرحیم۔ کلاس فورتھ، سبجیکٹ اردو، ٹاپک بڑھے چلو۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج ہم یہ نظم پڑھنے جا رہے ہیں، جس کا موضوع ہے بڑھے چلو۔ پیارے بچو، یہ نظم بڑھے چلو، یہ ایک تحریکی نظم ہے، یہ جوش والی نظم ہے، یہ آزادی کے وقت کی لکھی گئی نظم ہے۔ جب ہندوستان آزاد ہوا، اس وقت جو ہندوستان کا آزاد کرنے کے لیے جدوجہد رہی تھی، اس وقت کی یہ نظم ہے۔ بڑھے چلو۔ اٹھو، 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 کمر کسو، کمر کسو، سحر سے پہلے چل پڑو، کڑی ہے راہ دوستو۔ بچو، راتھ تہِ پرے اَسہِ، آز وَنو أسۍ بیٚیہِ تہِ اَتھ۔ دَپان، اٹھو، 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 ؤتھِو تھوٚد، ؤتھِو، کمر کسو، کمر کسو، تُہۍ کٔرِو سا کٲم، پَنُن کمر گٔنٛڈِو، باندھ کے رہو، تُہۍ گٔنٛڈِو سا پَنُن کمر۔ سحر سے پہلے چل پڑو، صُبحٲے ؤتھِو سا سُلے، پَتہٕ نیٖرِو سا پنٛنِس منزلَس، پٔکِو۔ کڑی ہے راہ دوستو، مُشکِل چھِنہٕ کٕہٕنۍ، تۄہہِ ما باسیو اَسہِ چھِ مُشکِل؟ ییٚلہِ اِنسانَس پَرنٕکِس منزلَس آسہِ نیرُن، ییٚلہِ اِنسانَس رٕژَن کامٮ۪ن منزلَس آسہِ نیرُن، تَمہِ ساتہٕ گژھِ نہٕ باسنُے کہِ مےٚ چھِ مُشکِل، تٔمِس باسہِ مےٚ چھِ مُشکِل، مگر سُہ ییٚلہِ دوستو کمر پَنُن گَنٛڈِ، ییٚلہِ سُہ صُبحٲے سُلہِ وۄتھِ، تیٚلہِ ہیٚکہِ سُہ نیٖرِتھ کُنہِ منزلَس۔ ییٚلہِ تٔمِس رۄب سُنٛد ناو آسہِ دِلَس منٛز، رۄب سُنٛد ولولہ آسہِ دِلَس منٛز، رۄب سُنٛد جوش آسہِ دِلَس منٛز، تیٚلہِ ہیٚکہِ نہٕ تٔمِس کٕہٕنۍ تہِ رُکٲیِتھ۔ تھکن کا نام بھی نہ لو، تُہۍ مہٕ تھٔکِو کینٛہہ، تھکنُک ناوٕے مہٕ ہیٚیِو۔ بڑھے چلو، بڑھے چلو، تُہۍ پٔکِو برٛونٛہہ کُن، پَکان گٔژھِو تہٕ پٔکِو۔ جھجھک نہ دل میں لاؤ تم، تُہۍ کٔرِو کٲم، تۄہہِ مہٕ گٔژھنو ہِچکِچار کینٛہہ، تُہۍ مہٕ روٗزنو خوف، تۄہہِ مہٕ روٗزنو پنٛنہِ جایہِ خوف کینٛہہ، تُہۍ مہٕ کھوٗژِو کینٛہہ۔ خوف مہٕ تھٲیِو دِلَس منٛز کینٛہہ، بس اب قدم بڑھاؤ تم، تُہۍ دِیِو قدم، تُہۍ پٔکِو برٛونٛہہ کُن، تُہۍ مہٕ کھوٗژِو کِہیٖنۍ۔ ذرا نہ ڈگمگاؤ تم، خدا سے لو لگاؤ تم۔ یہِ چھِ وَنان، تُہۍ مہٕ سا کھوٗژِو کِہیٖنۍ، تُہۍ پٔکِو سیوٚد وَتہِ، تُہۍ پٔکِو رۄب سٕنٛز وَتہِ، تُہۍ پٔکِو، تُہۍ مہٕ تھٲیِو خوف دِلَس منٛز کینٛہہ، أسۍ ہٮ۪کو نہٕ کُنہِ مٔنزلَس وٲتِتھ۔ خدا سے لو لگاؤ تم، تُہۍ تھٲیِو سا خدا صٲبُن لول دِلَس منٛز۔ تُہۍ کھوٗژِو صرف کٔمِس؟ پنٛنِس پروردِگارَس، بیٚیہِ مہٕ کھوٗژِو تُہۍ کُنے۔ رۄب سُنٛد خوف تھٲیِو تُہۍ دِلَس منٛز، رۄب سُنٛد ڈر تھٲیِو تُہۍ دِلَس منٛز، رۄب سٕنٛز خوشی تھٲیِو تُہۍ دِلَس منٛز۔ تُہۍ ہیٚیِو رۄب سٕنٛد رضا خٲطرٕ نیٖرِو تُہۍ، تۄہہِ ہیٚکِو نہٕ کٕہٕنۍ تہِ رُکٲیِتھ۔ ییٚلہِ رۄب آسہِ رٲضۍ، تیٚلہِ چھُ کیٛاہ دَپان، ییٚلہِ رۄب روزِ خۄش، تیٚلہِ چھُنہٕ پَرواے کِہیٖنۍ۔ ییٚمِس رۄب آسہِ سۭتۍ، تٔمِس چھِ پرٛٮ۪تھ کانٛہہ سۭتۍ۔ تُہۍ نیٖرِو سا رۄب سُنٛد ناو ہٮ۪تھ، پٔکِو تُہۍ برٛونٛٹھ۔ ملول و مضطرب نہ ہو۔ تُہۍ مہٕ گٔژھِو اُداس، تُہۍ مہٕ گٔژھِو غمگیٖن، تُہۍ مہٕ گٔژھِو بے قرار، بے چین مہٕ روٗزِو تُہۍ کِہیٖنۍ۔ بڑھے چلو، بڑھے چلو، تُہۍ پٔکِو سا، پٔکِو برٛونٛٹھ، مہٕ کھوٗژِو کُنہِ۔ اٹھا دیا قدم اگر، تُہۍ دِیِو قدم برٛونٛٹھ۔ اٹھا، تُہۍ ؤتھِو، یَتھ تُہۍ مٔنزلَس درٛامٕتۍ چھِو، یَتھ تُہۍ کاربارَس درٛامٕتۍ چھِو، تُہۍ چھِو پَرنہٕ خٲطرٕ درٛامٕتۍ، تُہۍ پٔکِو برٛونٛٹھ۔ تو ختم ہے بس اب سفر۔ ییٚلہِ تُہۍ یہِ مۄکلٲیِو، تیٚلہِ ہیٚکِو تۄہہِ یہِ کانٛہہ منزلہٕ، ییٚلہِ تُہۍ پار کٔرِو، تیٚلہِ ہیٚکہِ یہِ ختم گٔژھِتھ۔ تیٚلہِ سُہ سفر کٔرِو تُہۍ۔ ہے راہ صاف و بے خطر۔ تۄہہِ مہٕ بٲسِو، یہِ وَتھ چھِ صاف۔ تُہۍ پٔکِو سا سیٚزِ وَتہِ، تُہۍ پٔکِو سا بے خطرٕ۔ تۄہہِ چھُنہٕ کٕہٕنۍ خطرٕ، نہ کوئی خوف ہے، نہ کوئی خوف ہے نہ ڈر۔ تُہۍ مہٕ رٔٹِو کٕہٕنۍ خوف دِلَس منٛز، تُہۍ مہٕ رٔٹِو کٕہٕنۍ ڈر مہٕ تھٲیِو تُہۍ، تُہۍ پٔکِو، تُہۍ پٔکِو ییٚلہِ رۄب سُنٛد ناو ہیٚیہِ، کٕہٕنۍ پوشہِ نہٕ، کٕہٕنۍ گژھِ نہٕ زور۔ چلو، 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 بڑھے چلو، بڑھے چلو، تُہۍ پٔکِو، پٔکِو سا برٛونٛٹھ، پٔکِو پنٛنِس مٔنزلَس۔ تمہارے ہم سفر جو تھے، یِم تۄہہِ پَنُن یِم سۭتۍ چھُو، پَنٕنۍ یِم ہم سفر، پَنُن کلاس فیلو، تُہۍ چھِو وٕچھان گوٚبریو ییٚتنَس کِنۍ یِم بَچہِ، یِم چھِ اَکھ أکِس سۭتۍ۔ یِتھَے کٔنۍ وہ منزلوں پہ جا لگے، تُہۍ پٔکِو سا پنٛنِس مٔنزلَس پٮ۪ٹھ، تیٚلہِ ہسا ہیٚکِو نہٕ تُہۍ کٕہٕنۍ رُکٲیِتھ۔ اَکھ أکِس دِیِو سا ہِمت حوصلہٕ۔ سب آگے تم سے بڑھ گئے، ژےٚ ہسا پَکنہٕ یِم سٲری برٛونٛٹھ اَکھ أکِس سۭتۍ، بڑھ گئے۔ یِم ؤنِو تُہۍ اَکھ أکِس، پٔکِو سا برٛونٛٹھ، سب آگے تم سے بڑھ گئے، سٲری پَکنَے ژےٚ برٛونٛٹھ، مگر ہو تم پڑے ہوئے، تُہۍ پٔکِو سا، مگر ہو تم پڑے ہوئے۔ ذرا سمجھ سے کام لو، بڑھے چلو، بڑھے چلو۔ یِم ژےٚ برٛونٛٹھ چھِ، یِم ژےٚ پَنٕنۍ سٲتھی چھِ، یِم ژےٚ پَنٕنۍ جماعت چھِ، یِم تہِ چھِ ژےٚ سۭتۍ، یِم تہِ پَکنَے، ژٕ تہِ پَکھ۔ پٔکِو سا، کٕہٕنۍ ڈر مہٕ تھٲیِو دِلَس منٛز، ذرا سمجھ سے کام لو، پنٛنِس دٮ۪ماغَس ہیٚیِو کٲم، سوٗنٛچِو تُہۍ، مطلب، سوٗنٛچِتھ سَمجھِتھ کٔرِو سا کٲم، یہِ تۄہہِ رۄبَن تھوٚومُت چھُو نا، ییٚمہِ مٔنزلَس تُہۍ درٛامٕتۍ چھِو، تُہۍ پَرنہٕ خٲطرٕ چھِو درٛامٕتۍ، تُہۍ کُنہِ جایہِ چھِو درٛامٕتۍ۔ کانٛہہ چھِ وَنان، مطلب، پَتہٕ ییٚلہِ پٔرِتھ لیٖکھِتھ چھِ آسان، سُہ چھِ وَنان، بہٕ ہسا گوٚژھُس کانٛہہ بَنُن، بہٕ گوٚژھُس کانٛہہ سُکالر بَنُن، ڈاکٹر بَنُن، دیٖندار گوٚژھُس بہٕ بَنُن، بہٕ ہسا گوٚژھُس اَصٕل بَنُن۔ مگر تَتھ کامہِ مہٕ رُکِو، پَتھ مہٕ رُکِو، تُہۍ کھوٗژِو، تُہۍ دٔپِو، نہ، ہے، یہِ کَتہِ ہٮ۪کہٕ بہٕ کٔرِتھ؟ ییٚلہِ اِنسان مٔنزلَس نیرِ، تیٚلہِ چھُ پَکُن۔ کانٛہہ تہِ کُنہِ تہِ مٔنزلَس، چاہے پَرُن آسہِ، چاہے سُہ بِزنِس کَرِ، چاہے سُہ نوکری کَرِ، کینٛہہ تہِ کَرِ، مگر ییٚلہِ تٔمِس رۄب سُنٛد خوف آسہِ دِلَس منٛز، رۄبَس لول آسہِ دِلَس منٛز، تیٚلہِ چھُنہٕ تٔمِس پَرواے کِہیٖنۍ۔ ہُتھ کٔنۍ چھِ باسان مُشکِل۔ ولولہ ہے جو دلوں میں ہے جو ولولہ، پنٛنِس دِلَس منٛز تھٲیِو سا اَکھ ولولہ، اَکھ جوش تھٲیِو سا دِلَس منٛز پنٛنِس تُہۍ۔ تو ڈال دو گے زلزلہ، تُہۍ مہٕ ؤنِو سا کٕہٕنۍ زلزلہ، یہِ چھِ بھوٗنچال۔ تُہۍ تھٲیِو سا لول اَکھ رۄب سُنٛد، تُہۍ دٔپِو، نہ، اَسہِ چھِ نیرُن کینٛہہ۔ ہے بُلند حوصلہ، بُلند تھٲیِو سا، حوصلہٕ دِیِو اَکھ أکِس، حوصلہٕ تھٲیِو تُہۍ۔ وہ سامنے ہے مرحلہ، تُہۍ پٔکِو سا پنٛنِس مرحلَس پٮ۪ٹھ، وہیں پہنچ کے سانس لو، مہ لٔگِو تُہۍ سانس، بڑھے چلو، بڑھے چلو۔ تُہۍ پٔکِو سا گوٚرِو پنٛنِس مٔنزلَس، پنٛنِس وَتہِ، پنٛنِس کارَس نیٖرِو سا عٲش تہٕ آرام سان۔ تُہۍ پٔکِو سا پنٛنِس مٔنزلَس۔ تُہۍ مہٕ کھوٗژِو کِہیٖنۍ، تُہۍ مہٕ تھٲیِو دِلَس منٛز خوف، نہ تھٲیِو دِلَس منٛز ڈَر۔ شعر چھُنہٕ، یہِ چھِ نظم۔ تُہۍ وٕچھِو سا، پیارے بچو، یہِ نظم، یُس یہِ نظم چھِ، بڑھے چلو، یہ ایک تحریکی نظم ہے۔ مطلب، پنٛنِس دِلَس منٛز تھٲیِو سا جوش۔ یہِ چھِ جوش والی نظم، یہِ چھِ آزادی کے وقت لکھی گئی ہے۔ یہ ہندوستان آزاد ہوا، اس وقت جو ہندوستان کا آزاد کرنے کے لیے جدوجہد رہی تھی، اس وقت کی یہ نظم ہے۔ گوٚو تۄہہِ آسیو یہِ لیسن سمجھس منٛز آمٕژ، اَصٕل پٲٹھۍ پٔرِو تہٕ اِنشاء اللہ اُمید چھم کہِ تۄہہِ آسیو سمجھس منٛز آمٕژ تہٕ اِنشاء اللہ پگاہ کرو أسۍ ییٚمِکۍ سوالات۔